عرفات اوصاف معرفت اللهم صل على محمد وآل محمد. عرفات اوصاف معرفت کران طواف ہٲمتنے ونے چھُ کران صلوات پرو۔ محمد وآل محمد۔ عرفات اوصاف معرفت۔ کران طواف ہٲمتنے ونے چھُ کران صلوات پرو۔ خدایا عرفات اوصاف معرفت۔ کران طواف ہٲمتنے ونے چھُ کران صل على محمد. خدایا کر احرام۔ اتہِ بنٛد وتھا محتاجنے چھنے۔ اتہِ بنٛدٕ۔ صلوات حض۔ خدایا، چانہِ درگاہہِ چھِ قبلۂ حاجات، قبلۂ۔ صلوات حض ونو۔ اتہِ بنٛد وۄتھا محتاجنے چنے۔ اتہِ بنٛد صلوات حض ونو۔ بہرحال، قوت رسول کٔرِو دین و دنیا آباد۔ آمین۔ پروردگار کٔرِو دینی و دنیاوی مشکلات آسان۔ آمین۔ کم پہم چھِ یِوان مرثی پرنہٕ، مگر تۄہہِ چھےٚ یاد آسہِ یِوان ذہنہِ چھِ۔ آ معبودا، چانہِ درگاہہِ چھِ قبلۂ حاجات، قبلۂ۔ اتہِ بنٛد وۄتھا محتاجنے چھنے۔ اتہِ بنٛد۔ صلوات پٔرِو۔ پروردگار کٔرِو خلقو خدایا، چانہِ درگاہہِ چھِ قبلۂ حاجات، قبلۂ۔ اتہِ بنٛد وۄتھا محتاجنے چھنے۔ اتہِ بنٛد۔ اتہِ بنٛد وۄتھا محتاجنے چھنے اتہِ۔ نماز تہٕ یادداشت مرثی۔ مرثیہ چھِ مضموٗنِ کعبہ۔ أمِس چھُ صاحبَس کعبہٕ لیکھمُت۔ ییٚلہِ أسۍ بقایات مرثی پَرو، بقایات واریاہ مرثی چھِ تِم پَران۔ ییٚلہِ تِمَن أسۍ حمد چھِ پَران، تَتہِ چھُ گۄڈَے یا اللہ۔ یا اللہ کیٛاہ گوٚو؟ خۄداے سٕنٛدِ ناوٕ سۭتۍ شروٗع۔ خۄداے سٕنٛدِ ناوٕ سۭتۍ چھِ شروٗع أسۍ ہر کانٛہہ کٲم کران۔ ییٚلہِ تہِ بیٚیہِ حمدِ پروردگار پَرُن یا لیکھُن، یِم چھِ استعمال کران یا اللہ۔ مگر أمِس کیٛاہ چھِ مرثی؟ مےٚ پَنُن کعبہٕ۔ کیٛاہ چھَس؟ أمۍ ووٚن نہٕ یا اللہ۔ أمۍ کٔر خۄداے سٕنٛدٮ۪ن لَچھِ بَدٮ۪ن ناوَن ژار، مِل ژار کٔرٕن، ژھٲنٛڈِن۔ دوٚپُن، یَتھ مرثی وَنہٕ نہٕ بہٕ یا اللہ، تہٕ یَتھ شوٗبٮ۪م تہِ نہٕ یا اللہ وَنُن، خۄداے سُنٛدُے ناو ہٮ۪مہٕ۔ یُس یَتھ مرثی سۭتۍ لَگٮ۪م تہٕ رَلٮ۪م۔ خۄداے سٕنٛدٮ۪ن ییٚلہِ ناوَن ژٲر، ژٲر، ژٲر کران روٗد، أمۍ ووٚن نہٕ یا اللہ کِہیٖنۍ تیٚلہِ، أمۍ ووٚن خلیٖلا۔ أمۍ کیٛازِ ووٚن خلیٖل؟ خلیٖل چھُس وابستگی تھاوان کعبَس۔ أمۍ ووٚن نہٕ یا اللہ، یہِ سٔنِو۔ أمۍ ووٚن نہٕ یا اللہ، أمۍ ووٚن خلیٖلا۔ یہِ چھُ خلیٖل، چھُ خۄداے سُنٛد اکھ۔ خلیٖل چھِ وَنان دوستَس۔ اَوَے چھِ حضرت ابراہیمَس وَنان خلیٖل اللہ، یُس خۄدایَس دوست اوس۔ صلوات پَرو۔ سارے کامہِ کٔرِو تُہۍ شلوت کیو لَٹہِ، ٹھیٖک چھا؟ صلوات کٔرِو بہہِ بہہِ۔ اگر یہِ کٔرِو، تیٚلہِ کٔرِو سورُے کار، ہاں؟ یہِ گژھِ نہٕ گۄبٕے۔ أمۍ کیٛاہ ووٚن؟ خلیٖلا۔ خلیٖل کٔمِس چھِ وَنان؟ دوستَس۔ مرثی کیٛاہ چھَس؟ کعبہٕ۔ حضرت ابراہیمَس چھِ وَنان خلیٖل اللہ۔ أمۍ ووٚن خلیٖل، خۄدایَس کوٚرُن آلو۔ خۄدایا، یہِ چھُنہٕ ہُہ ظٲہری کعبہٕ وَنان، یَتھ أسۍ حجَس چھِ گژھان یا یَتھ أسۍ طواف کرنہِ چھِ گژھان، یہِ چھُنہٕ سُہ کعبہٕ وَنان۔ نہ۔ أمۍ چھُ باطنی کعبہٕ ووٚنمُت۔ سُہ کیٛاہ گوٚو؟ جوانَن چھُس ژوٚر تام وَنان، باطنی کعبہٕ۔ أمۍ چھُ کعبہٕ ٹھہرومُت یہِ دِل پَنُن۔ یہِ چھُن ٹھہرومُت کعبہٕ۔ أمۍ چھُ ابتدا کوٚرمُت خلیٖل ناوٕ سۭتۍ اَوٕ کِنۍ، یِتھ پٲٹھۍ حضرت ابراہیمن دوس لوگ کتھ؟ خانہ خۄدایس۔ تتھ منٛز ییٖتیٛاہ تہِ بٲطل خۄدایو جاے ٲس رٔٹمٕژ، تِم کٔڑۍ تٔمۍ، بیٚیہِ کٔڑۍ تِم نٮ۪بر کٔمۍ؟ یُس یتھ رٮ۪تس منٛز یِنہٕ وول چھُ۔ ہے، ہے، ہے۔ ییٚتہِ چھُوا؟ پٔزۍ پٲٹھۍ؟ صلوات سۭتۍ توٚر نہٕ مےٚ فِکرِ۔ علی مرتضیٰ سٕنٛدِس شانس منٛز سوٗزِو بآواز بلند اکھ صلوات۔ ماہِ رجب چھُ۔ اکھ شب چھُ وۄنۍ ولادت امیرن۔ ییٚلہِ نہٕ وۄنۍ آز تُہۍ صلوات پٔرِو، پتہٕ کر پٔرِو، ہاں؟ وۄنۍ لوگ خلیٖل کتھ؟ خانہ خۄدایس، کعبس لوگُن دوس۔ تتہِ ییٖتیٛاہ بٲطل چیٖزو جاے ٲس رٔٹمٕژ، تِم کٔڑِتھ۔ ییٚمۍ ووٚن، خۄدایا، بہٕ لاگا آز پننِس یتھ کعبس دوس۔ یُس مےٚ کعبہٕ یہِ دِل چھُ، بہٕ لاگہٕ اتھ دوس۔ ییٖتیٛاہ تہِ بٲطل چیٖزو اتھ منٛز جاے چھِ میٲنِس دِلس منٛز رٔٹمٕژ، تِم کڑہاکھ بہٕ سٲری۔ یہِ کیٛاہ گژھِ ہا پتہٕ پاک تہٕ پاکیٖز؟ پتہٕ کرٕ ہا بہٕ چون حمد انہٕ ہا بجا۔ یعنی یہِ مصنف چھُ یژھان پننِس دِلس خلیٖل لاگُن، دوس لاگُن۔ پتہٕ یُتھُے بہٕ خلیٖل لاگہٕ ہا، اَمہِ منٛز نیران سٲری غلط تصور نٮ۪بر، غلط سونٛچ نٮ۪بر، شیطان نیرِ ہا میانہِ دِلہٕ منٛز نٮ۪بر، منافقی اَپُز سورُے نیرِ ہا میانہِ دِلہٕ منٛز نٮ۪بر۔ یہِ گژھِ ہا شوٚد یہِ دِل، ہاں؟ یہِ گژھِ ہا شوٚد یہِ دِل۔ پتہٕ لبہٕ ہا بہٕ عرفان مقام۔ میون مقام آسہِ ہے تِمن سۭتۍ، یِمو کائناتس منٛز عرفانُک مقام لوٚب۔ مرثی یوت سٔنۍزیو تُہۍ بس، آز چھُنہٕ زیادٕ درد پرنٕچ ضروٗرت، زیادٕ چھَنہٕ پرٕنۍ۔ کام چھُ یہِ وَنان، أمۍ ووٚن عرفات، معرفت، اوصاف۔ یُتھُے حٲجی عرفاتس منٛز چھُ واتان، اکھ گوٚو سُہ عرفات، بیٛاکھ اکھ، دۄشوے عرفات وَنان۔ عرفاتس منٛز یُتھُے واتان چھُ، تٔمِس چھُ تَتہِ معرفت پروردگار عطا گژھان۔ حج کرُن چھُ یِتھَے پٲٹھۍ آسان، أمِس چھُ معرفت خدا تہِ عطا گژھان عرفاتس منٛز۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ أسۍ چھِنہ مجلِس منٛز یِوان، یہِ چھُ سون عرفات، ہاں، أسۍ چھِ یِوان یَتھ مجلِس منٛز۔ عرفاتس منٛز چھُ أمِس حٲجِس مُلاقات بنان، مُلاقات۔ تَمہِ سۭتۍ چھُ تران أمِس فِکرِ، میون حج ہسا گوٚو قبوٗل۔ مُلاقات چھُس بنان، یا چھُس مُلاقات یِوان شِناس سٕنٛزِ شکلہِ منٛز، ییٚمِس یہِ زانان آسہِ سُہ لٲگِتھ، یا ناشِناس سٕنٛزِ شکلہِ منٛز چھُس دِوان مُلاقات، ییٚمِس نہٕ یہِ زانان آسہِ۔ ییٚتہِ چھُ مےٚ کُن تھٲیزِ نظر۔ مُلاقات کُس چھُس دِوان؟ مُلاقات دِنہٕ وول چھُس آسان وقتُک امام، امام زمان عجل اللہ تعالیٰ۔ گوٚو أمِس چھُ اَتہِ حٲجِیَس مُلاقات گژھان۔ یِمن چھِ یَتھ عزادٲری ہٕنٛدِس صبر زُمان دۄہ یِم کران ژھۄپہٕ تہِ، مستوٗرات کران ژھۄپہٕ۔ ٹھیٖک چھا؟ عرفات، یہِ گوٚو سون عرفات، یہِ گوٚو سون عرفات۔ ییٚتہِ کٔمِس چھُ؟ ییٚتہِ چھُ تٔمِس پۄختہٕ عزادارس۔ سُہ دَپہِ، بہٕ وَنو تٔمِس، اَتہِ دِیہِ مُلاقات کۄس؟ حضرت فاطمہ۔ ژٕ وَنَس کِتھ پٲٹھۍ؟ کٔرِو پانَے سوال۔ ژٕ آکھ اورٕ مُشکِل ہٮ۪تھ، ژٕ آکھ اورٕ حاجت ہٮ۪تھ، ییٚتہِ کوٚرُتھ حوالہٕ کٔمِس؟ حضرت۔ وۄنۍ چھُے دروازٕ نٮ۪بر نیرنَے، مُشکِل کوٚر مےٚ آسان۔ مُلاقات دِوان حضرت فاطمہ، أمِس حج قبوٗل گژھان، چھا مجلس قبوٗل گژھان؟ سٔمجھ؟ تُہۍ سٔمجھِو پانے، بہٕ وَنہٕ نہٕ تۄہہِ کِہیٖنۍ، یُس تۄہہِ منٛز لۄکُٹ۔ سعی کرنس چھُ طریٖقہٕ آسان، سعی۔ کُنہِ تہِ چیٖزس چھُ سعی۔ تۄہہِ آسیو اِمام بار بناونس سعی کوٚرمُت۔ حج کرنس چھُ سعی، زیارت کرنس چھُ سعی، مجلس کرنس چھُ سعی۔ پگاہ چھُ ولادت حضرت امیر، اتھ چھُ سعی کرُن۔ پانے کری سعی پروردگار۔ مصنف ونان دپان، بہٕ کرٕ تِتھ پٲٹھۍ سعی یِمن مجلسن، یِمن محفلن۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ اکھ حٲجی حجہِ خٲطرٕ سعی چھُ کران۔ سُہ کیٛاہ چھُ آسان دپان؟ ییٚتہِ پٮ۪ٹھے گوٚژھ بہٕ پاک تہٕ پاکیٖزٕ آسُن۔ ہاں، تٔمِس چھُ اکھ گوٚو احرام یُس أسۍ پلو گنٛڈان چھِ، بیٛاکھ گوٚو کُس احرام؟ احرام گوٚو بیٛاکھ یُس روحس چھُ پاک کران۔ روحس کُس احرام چھُ پاک کران؟ ذکرِ فاطمہ زہرا۔ چھُ سفید پلو گنٛڈان، یہِ گوٚو احرام۔ اَمہِ سۭتۍ چھُس دپان، وۄنۍ گژھٕ بہٕ پاک، بہٕ کرٕ خانہ خدایس گتھ۔ خدا تہِ چھُے ونان، ولہٕ، بہٕ کرٕ بیٚیہِ اَکہِ لٹہِ قبوٗل، بیٚیہِ کرتھ مقبوٗل، مگر روح چھُے ژےٚ پاک کرُن۔ ہاں، اتھ تہِ چھِ احرام گنٛڈنٕچ ضرورت۔ کمہِ سۭتۍ؟ ییٚلہِ اہلِ بیتن ہٕنٛدِس شانس منٛز بآوازِ بلند آسہِ صلوات۔ وٕچھِو، تُہۍ ؤنۍزیو وۄنۍ سعی تہٕ سعیس فرق۔ زیادٕ ونہٕ نہٕ بہٕ تُہۍ پتھ گژھُن کینٛہہ، تُہۍ گٔژھِو 10-15 ؤری پتھ، 20 ؤری پتھ۔ تِم پرٛٲنۍ ییٚلہِ سٲنۍ سعی ٲسۍ کران مجلسِ امام حسینس، وۄنۍ أنِو پنُن سعی نظرِ تل۔ أسۍ گٔمٕتۍ پتھ، پانے ونان أسۍ۔ تِم ییٚلہِ سعی ٲسۍ، بیٚیہِ چھِ أسۍ ونان، تِم ٲسۍ نہٕ پٔرۍمٕتۍ لیکھمٕتۍ، مگر تِمن اوس تیُتھ عقیٖدٕ، ہاں، ییٚلہِ تِم دٲیرس نزدیٖک ٲسۍ کھوژان اوٚتن گژھنس۔ کیٛازِ؟ دپان ٲسۍ، اتٮ۪ن چھُ گۄڈے حضرت فاطمہ، چھُ یقیناً اتٮ۪ن چھُ۔ وۄنۍ چھُ ژےٚ پتہ ژٕ کِتھ پٲٹھۍ گژھکھ۔ تِم ٲسۍ تیُتھُے سعی کران۔ سعی کرنس بیٚیہِ ٲسۍ تِم سۭتۍ، تِم ٲسۍ کوٗشِش کران یکجا جمع گژھنس۔ تِکیٛازِ؟ اگر کُنہِ جایہِ VIP person یی، کانٛہہ منسٹرا یی، ہاں، تۄہہِ آسہِ پَے تٔمِس چھُ یتھ امام بارس منٛز یُن، چھُنہ؟ سورُے گام چھُ گژھان جمع، اورٕ یی فلٲنۍ صٲب، أسۍ سا پیارو أمِس۔ وۄنۍ ییٚلہِ اورٕ دعوت آسیو تۄہہِ کوٚرمُت حضرت فاطمہ، سُہ آسہِ ییٚتٮ۪ن پیاران تہٕ تُہۍ ٲسِو گرِ۔ یتھ سٔمجھو، ہاں؟ ییٚتٮ۪ن آسہِ آلریڈی تۄہہِ آسیو وٕچھومُت فرشِ عزا۔ اَمیُک مطلب گوٚو، یُتھُے ژےٚ نٮ۪مازِ شام مۄکلووُتھ، اَمہِ پتہٕ چھِ ژےٚ دعوت۔ حضرت فاطمہ زہرا آیہِ۔ دُنیہکٮ۪ن منسٹرن چھُکھ ژٕ تیٚلہِ احترام کران، مگر احترام چھُ کرُن جناب فاطمہ۔ یہِ مصنف ونان، کر نہٕ تقصیر، بہٕ کرٕ نہٕ تقصیر کِہیٖنۍ سایس۔ بہٕ کیٛاہ گنٛڈٕ؟ بہٕ گنٛڈٕ خدایا چانہِ ثنُک احرام۔ یۄس میٲنۍ کتھ آسہِ مجلس منٛز، یُس میون وۄتھُن آسہِ، پروردگار، سُہ آسہِ چانہِ ثنا سۭتۍ بٔرِتھ۔ پرٛٮ۪تھ کانٛہہ دم، پرٛٮ۪تھ کانٛہہ حمد آسہِ چانہِ کلامہٕ سۭتۍ بٔرِتھ۔ یُتھُے حٲجی گژھان، یہِ چھا صرف حج کرنے یوت گژھان؟ نہ، أمِس چھِ حاجات آسان، أمِس چھُ مُشکِل آسان۔ یُتھُے یہِ مصنف وَنان، یُتھُے أسۍ مجلسِ امام حسین یِوان چھِ، چانہِ درگاہہِ چھِ قبلۂ حاجات۔ وٕچھِو، بہٕ وَنہٕ تۄہہِ کَتھ اَکھ، اگر اَسہِ کانٛہہ نٮ۪مازِ منٛز تیُتھ یی، ییٚمۍ نجس چیٖز آسہِ چوٚمُت یا کوٚرمُت، سُہ چھُ اَسہِ نٮ۪بر کَڑُن، چھُنہ؟ وۄنۍ اگر کانٛہہ مجلسِ حضرت سید شہداء یی، یہِ ہٮ۪کان نہٕ ژٕ نٮ۪بر کٔڑِتھ۔ وجہ کیٛاہ چھُ؟ تِکیٛازِ أمِس ما گژھِ أتی ہدایت، یہِ بوزِ۔ أمِس گژھِ، ژےٚ چھُے أمِس بوزنس موقعہٕ دیُن۔ اگر یوٚتن بے نمٲزی، اتٮ۪ن ہُہ یی، یی، أمِس چھُے ژےٚ موقعہٕ دیُن۔ تِکیٛازِ یِمے چھِ تِم محفل، یِم أمِس ہدایت۔ اوے چھِ یہِ مصنف ونان، چانہِ درگاہہِ چھِ قبلۂ حاجات۔ پتہٕ ووٚنُن بیٛاکھ لفظ، اتہِ بنٛد وۄتھان محتاجنے ژھٮ۪نٕے۔ یُس تہِ محتاج بٔنِتھ ییہِ، سُہ چھُ ییٚمہِ مجلسہِ منٛز پادشاہ بٔنِتھ نیران۔ خدایا شفیع چھِ علی اکبرن جوٲنی۔ تُج وۄنۍ کۄٹھٮ۪ن پٮ۪ٹھ یِتھ پٲٹھۍ نہ چھُنہٕ مےٚ پسنٛد۔ ہاں؟ تۭر تہِ نہ چھَنہٕ تیٖژاہ کینٛہہ۔ شفیع چھِ حضرت علی اکبر علیہ السلام۔ نوجوان رچھُکھ از ہر بلا۔ وۄنۍ چھا الگ آلو کرُن، ووٚنمُت وضو، اَتھ چھا الگ کینٛہہ؟ ہاں؟ شفیع چھِ علمدارِ کربلا، ابو الفضل العباس، خدایا یہِ گام کرُن بجاتھ آباد۔ ییٚمہِ گامٕکۍ دینی و دنیاوی مشکلات کر آسان۔ بیمارن بخش شفا، مد نظر بیمارن بخش شفا۔ جناب زہرا سٕنٛدِس شانس منٛز سوٗزِو بآوازِ بلند اکھ صلوات۔ خدایا، چانہِ بارگاہہِ برونٛہہ کنہِ ییٚلہِ تِم آے، ییٚلہِ لُکھ آے، کم لُکھ؟ واصلو دیُن سر واصل۔ صلوات پر حضور۔ خدایا، واصلو دیُن سر قربانے، مےٚ کُن تھٲیزِ نظر، پتہٕ ڈالہِ نہٕ۔ قربانے زون حج اکبر کوٚر۔ صلوات حض ووٚنُکھ۔ خدایا، واصلو دیُن سر۔ جناب مجلس امام حسین خٲطرٕ دِیِو کینٛہہ۔ أسۍ کیٛاہ ہٮ۪کو دِتھ؟ بوٚڑ بٔڑِن دِمو پونٛسہٕ۔ ہاں؟ تِم تہِ چھِ وۄنۍ وقتس گۄبٲنی، ہے، مےٚ چھی نہٕ بقایا چیٖزو خٲطرٕ نیران واریاہ، ہاں؟ وۄنۍ اگر شام کانٛہہ کرِ اصل پہم، دپان، یِم ٲسۍ دِنہِ وتہِ یِم پونٛسہٕ۔ ہاں؟ وتہِ ہٕنٛز کٲم چھِ گورمنٹس آسان، ٹھیٖک چھا؟ أمۍ کوٚر شبُک اہتمام، اگر وۄنۍ رُکاونہِ چھِ تیٚلہِ چھُ خانٛدر آسان کرُن سستہٕ، نکاح آسان کرُن سستہٕ، ٹھیٖک چھا؟ ییٚتٮ۪ن تہِ تِم پونٛسہٕ ژٔرۍ لاگان، سُہ کٔرِو سستہٕ، سُہ چھُ رسول اللہ سُنٛد فرمان۔ یِم زن وٲصِل ٲسۍ، تِمن ووٚنُکھ، تُہۍ کیٛاہ دِیِو خۄداے سٕنٛزِ وتہِ منٛز؟ تِمو زون بٔڑ عبادت سر دیُن خۄداے سٕنٛزِ وتہِ منٛز، پنُن سر، یتھ منٛز تُہۍ شہید اعظم حضرت امام حسین علیہ الصلوۃ والسلام وٕچھِو، یا حضرت امیر، یِم تہِ وٕچھُکھ، تِمو دیُت سر خۄداے سٕنٛزِ وتہِ منٛز۔ ییٚلہِ قرآن چھُ وَنان، "لن تنالوا البر حتى تنفقوا مما تحبون"، ٹوٹھ چیٖز دِیِو خۄداے سٕنٛزِ وتہِ منٛز، یُس ژےٚ ٹوٹھ آسی۔ پتہٕ چھِ خۄدا وَنان، "هل جزاء الإحسان إلا الإحسان، فبأي آلاء ربكما"، ژٕ روز احسان کران، بہٕ روزے ژےٚ پٮ۪ٹھ احسان کران۔ ہاے، ہاے، ہاے۔ اتھ احسانس ونہٕ نا بہٕ تۄہہِ کعبس کُن تہِ اشارٕ، ہاں؟ أمۍ کوٚر أکِس پٮ۪ٹھ احسان، خۄداوندِ کریٖمن کوٚر تٔمِس پٮ۪ٹھ احسان۔ سۄ تھٲیِو تُہۍ پانے اشارن منٛز فکرِ۔ مےٚ چھا، تَتھ گژھِ ہُشیار آسُن نفر، نتہٕ آسٮ۪س وُنہِ تہِ کانٛگرِ تٔپِتھ، بہٕ کیٛاہ کرس؟ کٔرِو بڑِ پہمتھ صلوات۔ ٲسہٕ سۭتۍ چھِو تُہۍ ورک کران کمٕے پہم، ٲسہٕ سۭتۍ ؤنِو، ٲسہٕ سۭتۍ، ہاں؟ خدایا، وٲصِلو دیُن سر۔ قربانے زون حج اکبر کو۔ گۄڈے اوس کرُن مےٚ، پٔرِو صلوات۔ یِتھ پٲٹھۍ اوٚتام زون حج اکبر قربانے۔ زون حج اکبر کو۔ صلوات زونو۔ أسۍ چھِ پگاہ کران۔ حضرت زہرا کینو دین و دنیا آباد۔ معبودا گوکھ نہٕ اصل وصل میسر اصل۔ قربانے لوٚبُکھ نہٕ زانٛہہ کور۔ صلوات حض۔ جناب زہرا کٔرِن سون پرُن قبول۔ خدایا گوکھ نہٕ اصل وصل میسر اصل۔ قربان لوٚبُکھ نہٕ زانٛہہ کور۔ اوے چھِ یِمن اَڑٮ۪ن پتہٕ گژھان نے تۭرِ سۭتۍ، ہاں؟ کیٛاہ زون وٲصِلو؟ سر دیُن۔ کس سٕنٛزِ وتہِ منٛز؟ خۄدایہِ سٕنٛزِ۔ بٔڑ عبادت، یہِ تھٲیِو یاد۔ تِکیٛازِ تِمن ٲس پَے، اَسہِ نہ چھُنہٕ دُنیاہس منٛز روزُن۔ أکِس چھِنہ یِم جوان مےٚ ہٮ۪تھ، اَسہِ چھِ پَے أسۍ گژھو نہٕ سفید۔ یِم تُہۍ یِم بُزرگ چھِوکھ وٕچھان، یِم تہِ ٲسۍ لۄکچارس یی سونٛچان، أسۍ نہ گژھو نہٕ سفید، مگر آز گٔے یِم۔ یِتھے پٲٹھۍ گژھو أسۍ تہِ۔ یِمن تہِ اوس یی خیال، أسۍ نہ بُڈو نہٕ، ہے وَلا بوزو ییٚلہِ سُہ وقت واتہِ۔ آز ووت یِمن سُہ وقت، اَسہِ تہِ چھُ یِنہٕ وول۔ وۄنۍ چھِ فِکر کرنٕچ۔ امیر المومنین ونان، یُس فِکر جلدی کرِ، سُے چھُ کامیاب تریٖن کائناتُک۔ وٕچھ سا، ژٕ تہِ، بہٕ چھُس پرٛاران، أسۍ کر بُڈو، پتہٕ کرو عبادت، پتہٕ پرو نماز۔ ہے، یِم تہِ ٲسۍ یی سونٛچان، مگر آز پچھتاوان۔ کیٛاہ؟ اَسہِ رو زندگی ہُنٛد متاع۔ عبادت یُس پروردگار قبول چھُ تھاوان، سۄ چھےٚ جوٲنی ہٕنٛز عبادت۔ جوٲنی ہٕنٛز عبادت خدا قبول، أمِس خۄش کران۔ اگر یہِ جوان صُبحٲے وۄتھِ تہٕ پتہٕ پرِ نماز، خۄداہس خۄش گژھان۔ ہاں، نمازٕے یٲژ نہٕ، پتہٕ ییٚلہِ یہِ صلوات سوزِ کٔمِس؟ حضرت زہرا سٕنٛدِس گرس۔ ہاں، أمۍ سُنٛد گرٕ چھُ پروردگار پانے آباد کران۔ اے، یا ٲسۍ پرٛٲنۍ وَنان، ییٚلہِ تِم صُبحٲے ٲسۍ وۄتھان، دَپان ٲسۍ، "ووٚتھُکھ نا، تیٚلہِ مۄکلو بٲگرٲیِتھ۔" تُہۍ چھِو نا وَنان، "ہے، سُہ چھُنہٕ مےٚ دِوٲنی۔" ژٕ وَن، ییٚلہِ سُہ بٲگراوان اوس، ژٕ اوسکھا تٔتی کِنہٕ ژٕ اوسُکھ شیٚنٛگِتھ؟ مےٚ نہٕ دِوٲنی، ہا؟ ییٚمِس وۄنۍ دِوان، تٔمِس وَنان، "ییٚمِس کَپٲرۍ دیُتُن؟ ژےٚ ما پَیی یہِ کۄس نیکا کٲم کران؟ ژےٚ ما پَے یہِ ما تَمہِ وِزِ ہُشارے آسان، ییٚمہِ وِزِ خۄدا بٲگراوان؟ یہِ ما سُے یُس چانہِ کھۄتہٕ زیادٕ خۄداے سٕنٛزِ وَتہِ منٛز دِوان؟ ہاے، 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 یہِ ما چانہِ کھۄتہٕ زیادٕ؟" وٲصلو دیُن سر، زون حج اکبر قربانے۔ یِتھ پٲٹھۍ حضرت ابراہیم چھُ دِوان پننِس اولادس، اولاد دیُتُن، مگر کینٛہہ چھِ تِم یِمن نہٕ میسر گوٚو، مگر توتہِ روٗدۍ نہٕ پتھ، یِم روٗدۍ خۄداے سٕنٛزِ وَتہِ منٛز کینٛہہ نتہٕ کینٛہہ دِوان۔ ییٚلہِ نہٕ کِہیٖنۍ، توتہِ دِتُکھ پنُن وقت کتھ منٛز؟ عبادتِ پروردگارس۔ ووٚنمو زُو کرٛیکھ پروا۔ کرٛیکھ مطلب کیٛاہ گوٚو؟ اَتھ چھا کرٛیکھ؟ ژھۄپہٕ چھَنہٕ کَرٕنۍ۔ مطلب صلوات پٔرِو رَس رَس۔ حضرت زہرا کٔرِو یہِ سَمُن پَرُن قبوٗل۔ واتہِ نہٕ یَلہٕ ترٛٲوِتھ ؤنۍ زِ سٲری بَڑِ پَہَم مقصوٗدس یَلہٕ ترٛٲوِتھ۔ کعبہ مکہ۔ واتہِ نہٕ مقصوٗدس کعبہ مکہ۔ وۄنۍ چھَنہٕ محنت کینٛہہ، وۄنۍ چھِ لَلناوُن تُہٕنٛز کٲم رَس رَس حٲجی یَلہٕ ترٛاوُن۔ عرفانٕکۍ حٲجی۔ صلوات حض وَنو۔ بیٚیہِ رَژھا محنت پَہَن ہیوٚر کھالُن حَضر، ہا؟ اَمہِ جایہِ کوٚرُکھ حَضر۔ سپٕنۍ جلا تِم سپٕنۍ۔ مقصدس وٲتۍ نہٕ، امیُک مقصد چھُ کیٛاہ؟ امہِ کِس مقصدس پایہِ تکمیلس وٲتۍ نہٕ، تور گٔے۔ یِتھ پٲٹھۍ حضرت امام جعفر صادق علیہ الصلوۃ والسلام ونان، یُس أمِس سٲیِل سۭتۍ اوس، یِم ٲسۍ پرٛٮ۪تھ ؤری حجس گژھان۔ أمۍ ووٚن امامس، دوٚپُس، مےٚ حض چھُ باسان، یور چھِ پٔتمہِ ؤری کھۄتہٕ ژٔرۍ حجس۔ امامن ووٚنُس، دوٚپُس، مےٚ چھِنہٕ تیٖتیٛاہ نظرِ گژھان۔ مَرتھٕز یاد، حٲجی تہٕ عزادار۔ یِتھَے پٲٹھۍ گژھِ ییٚتہِ عزادار نظرِ گژھُن حضرت فاطمہ۔ تۄہہِ تَرِ پانے، ییٚلہِ بہٕ یہِ وَنہٕ، تۄہہِ تَرِ پانے سمجھ، ہا؟ وۄنۍ دوٚپُس، یا امام، کیٛاہ حض چھُو وَنان؟ آز أسۍ ییٚتٮ۪ن چھِ، أسۍ حض چھِ واریاہ پتھ۔ پرُس حض ٲس یہِ جاے خٲلی۔ یہِ اوس حض چھِ واریاہ لُکھ حجس۔ امامن ووٚنُس، دوٚپُس، یِم چھِ ژےٚ یِوان اَتھِ، یِم چھِ حٲجی۔ دوٚپُس، تیٚلہِ یا امام، دوٚپُس، تُہۍ ترٛٲیِو میٛانہِ دستارِ مُبارکہٕ مٔنٛزۍ۔ یُتھُے أمۍ نظر ترٛٲو، أمۍ وُچھ یِم جانورن ہٕنٛدِ شکلن منٛز۔ کینٛہہ دٔرِنٛدٕ، کینٛہہ ہُتھ شکلہِ منٛز، مےٚ ما وَنہٕ بہٕ ناو، ہا؟ یِتھَے پٲٹھۍ یُتھُے حضرت زہرا وُچھ، تٔمِس چھُ یِوان پرٛٮ۪تھ کانٛہہ اَتھِ۔ یہِ چھا عزادارٕے آمُت؟ یہِ کیٛاہ چھُ آمُت؟ یہِ چھُ أمِس یِوان اَتھِ، اَسہِ چھُنہٕ یِوان اَتھِ، مگر اَسہِ چھُ پرٛٮ۪تھ دۄہ پان بدلاونَس موقعہٕ۔ خۄدا چھُے وَنان، ییٚمے ساتہٕ یِکھ، تَمے ساتہٕ کَرَتھ قبوٗل۔ لفظ چھُ یِنہٕ وول گژھکھ صحیح آسُن۔ یِمن کیٛاہ گٔے؟ یِمن حٲجین، یِم صرف ناو بدلاونہِ گٔے۔ مےٚ گژھِ وَنٕنۍ اورٕ حٲج صٲبا، ہا؟ کیٛاہ گوٚو؟ صلوات پَرو حض؟ پٔرِو تیٚلہِ گۄڈٕ پَہمَتھ۔ یہِ وَنہٕ بہٕ رَس رَسَے، ہا؟ دَپان گٔیَکھ سا عمرِ پاے صفاتس نیوکھ نہٕ پاے صلوات حض واتو۔ اگر اَتھ اوٚڑ گٲنٛٹہٕ تہِ لگہِ، یہِ چھُ مےٚ سیوٚد۔ گٔیَکھ سا عمرِ پاے صفاتس نیوکھ نہٕ پاے صفاتس۔ زانٛہہ کاملو زانٛہہ صلوات حض واتو۔ ییٚلہِ سارے مرثی یاد آسان، تیٚلہِ آسان سٲری اَتھٕ۔ زانٛہہ، بہٕ وَنہٕ پتہٕ روٗزِو یِتھَے پٲٹھۍ، ہا؟ زانٛہہ کاملو صلوات حض واتو۔ ؤنِو، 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 ؤنِو۔ ؤنِو زانٛہہ کاملو۔ زانٛہہ صلوات حض واتو۔ دوٚپُکھ خۄدایا، اَمہِ وَتہِ مَروَے، اَمہِ وَتہِ مَروَے، اَمہِ بس، واتو نہٕ ذاتس۔ تولہس پتہٕ پوٚروٕ تۄہہِ برابر، اکھ رژھ گٔے نہٕ فرق، ہا؟ یِتھے پٲٹھۍ چھِ آسان مرثی پرٕنۍ۔ دوٚپُکھ، خۄدایا، اَمہِ وَتہِ مَرواے، اَمہِ وَتہِ۔ واتو نہٕ ذاتس۔ گٔیَکھ صفا آمرِ، نِموکھ نہٕ پاے صفاتس زانٛہہ کٲمِلو۔ تِم ٲسۍ پننِس پانس چالاک ونان۔ دُنیاہس منٛز چھنہٕ بیکلس زیادٕ تران، دُنیاہس منٛز چھِ چالاکس زیادٕ تران۔ تِکیازِ أمِس چھُ آسان پاے مےٚ ہا تگہِ، یہِ چھُ آسان اوور کانفِڈنٹ۔ ییٚلہِ یہِ اوٚت واتان، أمِس چھُنہٕ تگان، وۄنۍ کیٛاہ کرٕ، وۄنۍ کیٛاہ کرٕ؟ تِکیازِ أمِس چھُ آسان ہورٕ کنہِ وٕچھان، تٔمِس چھُ آسان مےٚ نا پَے، مےٚ نا تگہِ نہٕ، مےٚ کُس وَنہِ کینٛہہ۔ مگر ییٚلہِ تٔمۍ سٕے توٚگ، یہِ پیوٚو پانے، ہاں؟ اَوَے چھُ یہِ کِتھ پٲٹھۍ ترِ فِکرِ؟ یہِ ترِ یِتھ پٲٹھۍ فِکرِ، مولا علی علیہ الصلوۃ والسلام چھِ ژےٚ وَنان، دَپان چھِ، اگر کانٛہہ ژےٚ سوال کری، دَپی، تَلہٕ حظ یَتھ مسلَس وَن تہٕ مےٚ جواب۔ ژےٚ آسی نہٕ پَے، مگر یۄس ژےٚ پَنٕنۍ خۄددٲری أنٛدرٕ چھے، ژےٚ ووٚنُتھ تٔمِس پَنُنُے جوابا۔ یعنی ژےٚ ترٛٲوٕتھ نہٕ پَنٕنۍ یہِ ٹینٛٹھ پَتھر۔ یہِ چھُ کائناتُک بیکل تریٖن اِنسان۔ اگر أمۍ ووٚن، مےٚ نہ حظ چھے نہٕ پَے، ژٕ گژھ حظ بیٚیِس نِش۔ امیر المومنین چھِ وَنان، کائناتُک کامیاب تریٖن اِنسان چھُ۔ سٔنٛزِ کَتھِ، ہاں؟ بہتر چھُ، اگر نہٕ مےٚ پَے، مےٚ نہ حظ پَے، اَمیُک اوسُم نہٕ پَیی، بہٕ حظ ہیٚچھِ۔ ہیٚچھُن چھُ قبرِ ہٕنٛدِس۔ یِمو کیٛاہ ووٚن، یِم زَن کامِل اِنسان ٲسۍ، تِمو ووٚن، دوٚپُکھ، اگر أسۍ خۄداے سٕنٛزِ وَتہِ منٛز مَرو تہِ، أسۍ واتو نہٕ اَصلِس ذاتس۔ یِم ژھانٛڈنہِ درٛاے ژےٚ خۄداے، تِمو لوٚبُکھ نہٕ ژٕ کِہیٖنۍ۔ ژٕ لوٚبُکھ تِمو، یِمو چٲنِس غیبس پٮ۪ٹھ یقین تھوو۔ یہِ چھُ غیبس اَسہِ یقین، ہاں؟ نتہٕ ما وُچھ اَسہِ حضرت فاطمہ، نتہٕ ما وُچھ اَسہِ کربلا، اَسہِ ما وُچھ؟ اَسہِ چھُ غیبس یقین، أسۍ چھِ یقین کٔرِتھ۔ یِتھے پٲٹھۍ چھُ ژےٚ یقین تھاوُن، پتہٕ اعتقاد تھاوٕنۍ پۄختہٕ۔ یُتھُے ژےٚ اعتقاد پۄختہٕ آسی، تہِ چٲنِس دِلس منٛز گژھِ پۄختگی ہُنٛد محبت۔ یعنی پتہٕ چھُے نہٕ ژےٚ زارٕ پار کرُن کینٛہہ، ژٕ سوز صلوات، ژٕ یہِ مجلس، ژےٚ چھی دعوت نہ۔ ییٚلہِ ژےٚ پۄختگی ہُنٛد محبت آسی، ژٕ دپکھ، بہٕ کرٕ ہا پانے مجلس امام حسین علیہ السلام۔ اکھ زٕ بند مولا علی علیہ الصلوۃ والسلام سٕنٛدِ ولادت باپتھ، ہاں؟ پتہٕ گٔے دردٕکۍ اکھ زٕ بند، ییٚمہِ کہِ برکت خۄدا اَسہِ سٲنۍ مُشکِلات کرِ آسان، اَسہِ سارنٕے ہٕنٛدۍ حاجات کر روا۔ سٲری سوٗزِو دِل سان علی مرتضیٰ سٕنٛدِس شانس منٛز بآواز بلند اکھ صلوات۔ پروردگار کٔرِنو یِم صلوات پرنہِ قبوٗل۔ سُے شاہ خلیل اللہ خاندانِ حرام بیت اَمہِ دۄہ چھُ آسان تھوٚد تھوٚد وۄتھان، یشتی ٲسۍ وَنان اَز تہِ، ہا؟ سُے شاہ خلیل اللہ خاندان حرام بیت۔ ییٚلہِ کوٚر تٔمی مقام رُکنس منٛز تٔمی۔ صلوات حض۔ کعبُک مقصد امیر۔ ییٚلہِ کوٚر رُکنس منٛز تٔمی مقام تہٕ صلوات حض وَنو۔ کتھ بوٗزِ ہا، پتہٕ پٔرۍزیو صلوات تہِ پانے، ہا؟ کیٛاہ کرِ أمِس بُزرگس، ہا؟ ییٚلہِ کوٚر تٔمی مقام رُکنس منٛز تہٕ صلوات حض وَنو۔ أتھۍ پٮ۪ٹھُک مقصد چھُ مےٚ یتھ بندس منٛز، ییٚلہِ کوٚر رُکنس منٛز تٔمی کٔمۍ؟ بڑِ پہم۔ امیر لبہِ قربا تہنٛدے زنہٕ یِنے۔ لبہِ قربا تہنٛدے زنہٕ۔ لبہِ صلوات۔ ییٚلہِ کوٚر رُکنس منٛز تٔمۍ مُقام، ییٚلہِ کوٚر رُکنس منٛز تٔمۍ لبہِ قربا تہنٛدے زنہٕ یِنے، لبہِ صلوات حض وَنو۔ بڑِ پہم آواز۔ صلی علی محمد۔ بیٚیہِ وَنَے، مِصرٕ وَن بیٚیہِ، گۄڈٕ وَن کَتھ اَکھ، ہا؟ یِم گژھن نا تھوڑا زِندٕ پہم، یِم معموٗلی زَن، ہا؟ سُے شاہ خلیل اللہ۔ دَپان سُے، اگر حضرت ابراہیم چھُ خلیل اللہ، امیر المومنین تہِ چھُ خلیل اللہ۔ تِکیٛازِ؟ بیٚیہِ یُتُے یوت نہٕ خلیل اللہ، بلکہِ خاندارِ، اَمہِ خوابُک خاندار تہِ چھُ امیر المومنین۔ تُہۍ کٔرِو وَنان، ہاں؟ تُہۍ کٔرِو خیال، أسۍ چھِ وَنان، یہِ چھُ امام بارگاہ، ہاں؟ اگر کانٛہہ موج یَتھ منٛز دٲخل گٔیہِ حملس دوران، ہاں؟ پتہٕ زاو تٔمِس ییٚتۍ امام بارس منٛز اولاد بچہِ، گام کِس گامس چھِ تُرے گژھان، ہاں؟ فلٲنۍ بچاو امام بارگاہس منٛز۔ پتہٕ چھُ صدین منٛز ہتس ؤریس یِوان پھِرنہٕ، ہے فلٲنۍ صٲبا، گوٚو یُس خۄداے سُنٛد گرٕ آسہِ، یہِ چھُوا ونان؟ خۄداے سُنٛد گرٕ آسہِ، أتھۍ اندر یی دُنیاہس کُس؟ امام اولین امیر المومنین۔ اَتہِ نہٕ کانٛہہ نبی دُنیاہس آمُت، نہ۔ ہاں، الگ عظمت تِمن۔ تیٚلہِ خۄدا اوس صبر کٔرِتھٕے تھٲومٕژ یہِ جاے۔ اتھ جایہِ ووٚنُن، صبر کر، صبر کر، اعلیٰ مرتبہٕ کرے عطا۔ یی اتھ جایہِ دُنیاہس حیدر کرار۔ یہِ چھُنہٕ یُتھُے ہیوٗ، یہِ چھُنہٕ یُتھُے ہیوٗ۔ تیٚلہِ اگر تۄہہِ سمجھ یی، اوٚتانۍ آیہِ اپٲرۍ واریاہ ماجہِ، تِمن گوٚو نہٕ آلو۔ ہاے، ہاے، ہاے۔ تِمن گوٚو نہٕ آلو۔ ییٚلہِ فاطمہ بنت اسد آیہِ، آلو تہِ گوس، خانہ کعبن کوٚر پننِس جایہِ شگاف، یعنی شک تہِ گوس۔ آلہِ دیوار کِنۍ ژایہِ فاطمہ بنت، دُنیاہس آو امیر المومنین۔ ہاے، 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 ہاے۔ بڑِ پہمتھ۔ پروردگار۔ ہے زُو میون لٔگِتھ۔ لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ نعرۂ حیدری۔ یا علی۔ حیدری۔ یا علی۔ پنج نعرۂ حیدری۔ ایک نعرۂ حیدری۔ یا علی۔ حیدری۔ یا علی۔ نعرۂ صلوات۔ اللہم صل علی محمد۔ تُہۍ کٔرِو خیال، ہاں، خانہ کعبس گوٚو الگ مقام عطا۔ یۄس زن خانہ کعبٕچ زٔمیٖن چھِ، یتھ پٮ۪ٹھ خانہ خۄدا بنٲو حضرت ابراہیمن، اتھ چھِ زٔمیٖنہِ بطحا ونان، ہاں۔ أمۍ لوٚب امی دۄہ قرار، ییٚلہِ دُنیاہس آو حیدر کرار۔ اللہم صل علی محمد۔ مِصرٕ ونو، أسۍ دپان أسۍ کرہاو حج۔ وۄنۍ اگر ییٚتی کٲنٛسہِ حجِکۍ ثواب یِن، نہ وٲجِب حجِکۍ نہٕ، وٲجِب ہسا چھُ بایا تور گژھُن، ہا؟ کۄٹھٮ۪ن پٮ۪ٹھ روٗزِو ہے بے غٲرتو، ہے وَنان ہے کیٛاہ چھُو کران، ہے؟ ہے کیٛاہ کرو بہٕ تۄہہِ، ہا؟ کیٛاہ کرو بہٕ تۄہہِ، ہا؟ ہے چھُ بے غٲرت واریاہ وٕنہِ تہِ، ہا؟ مولا سٕنٛدِ مداح چھِ چلان، ہا؟ ہے اَمہِ سۭتۍ حظ چھِ دِلن جوش یِوان۔ مۄردٕ چھِ قبرِ منٛز نیران، دپان أسۍ نیرہاو واپس۔ پتہٕ پرہاو منقبت امیرن، تِکیازِ امہِ سۭتۍ چھِ مومنن ہٕنٛدۍ دِل شاد گژھان۔ أسۍ کیٛاہ وَنان، أسۍ گژھہاو کعبس، پتہٕ کرہاو کعبس زیارت، بیٚیہِ وٕچھہاو سۄ جاے، تتھ جایہِ کرہاو بوسہٕ، ییٚتٮ۪ن دُنیاہس آو حضرت امیرن۔ مصنف چھُے وَنان گژھُن چھی۔ ہن چھی گژھُن چھی، وَلہٕ مجلس امام۔ وَنان، وَنان بَڑِ پَہَم، اَتہِ کیٛاہ چھی کَرُن؟ بَڑِ پَہَم پٔرزِ یہِ مِصرٕ۔ دَپان سُہ ووت زَن کعبس، سُہ ووت۔ صلوات گژھِ۔ اَکہِ لَٹہِ چھُو تۄہہِ سارنٕے اِجازت اَتھٕ سۭتۍ ہاونَس۔ ییٚمِس نہٕ تَگان سُہ تہِ ہایہِ، ہا؟ امیر المومنین سٕنٛدِ ولایتُک اعلان ہایہِ، ہا؟ اَکھ گوٲہی دِیہِ، بہٕ چھُس اِمامَس کٔمِس مانان؟ حضرت امیر، کر گوٚو سُہ ووت زن کعبس، سُہ ووت۔ ترٛاوُن ییٚلہِ بہٕ وَنہٕ، تۄہہِ گژھِ دِل شاد، ہا؟ سُہ ووت زن، یہِ گوٚو نا وُنہِ اوٚڑُے، وُنہِ چھُنہٕ مَزٕ۔ شاہِ مردانٕے، نٔے چھِ کَرُن گۄڈَے، مےٚ تھٲیزِ نظر، ہا؟ یُس پَرِ مدحِ شاہِ صلوات حض۔ پرِ بڑِ بڑِ منقبت امیر المومنین۔ ہاے، ہاے۔ اکہِ لٹہِ بیٚیہِ۔ ارے مولا سٕنٛدیو غلامو، سُہ ووت زن کعبس، سُہ ووت۔ مےٚ چھُ کرُن گۄڈے، ہا، شاہِ مردانے۔ یُس پرِ مدحِ شاہِ صلوات حض وَنو۔ سُہ ووت زن کعبس، زن کٔرٕن کعبٕچ زیارت، یُس بڑِ بڑِ پرِ منقبت امیر، تِکیازِ أمۍ سُنٛد چھُ دِل شاد گژھان۔ کٔمِس؟ حضرت فاطمہ زہراہس۔ اے سُہ میون۔ اکھ گوٚو أسۍ شاد گژھٕنۍ۔ ہاں، أسۍ کیٛاہ چھِ یژھان؟ أسۍ گٔژھۍ گژھٕنۍ جنتس۔ چھِنہ دپان؟ جنت تہِ چھُ شاد گژھان منقبت امیر المومنین پرنہٕ سۭتۍ۔ علی مولا سٕنٛدیو غلامو سُہ ووت زن کعبس سُہ ووت۔ شاہِ مردانے، یُس پرِ مدحِ شاہِ۔ پتہٕ چھُ ونان، اگر أسۍ کانٛہہ کٲم حض کرو، پتہٕ چھِ دپان، یتھ گژھِ وۄنۍ مٔزوٗرۍ آسٕنۍ کینٛہہ۔ یتھ گژھِ عوض، اگر ژٕ منقبت امیر المومنین پرکھ، زن گوکھ کعبس، زن گوکھ کعبس، عوض کیٛاہ میلی تتھ؟ دپان تس ثوابِ حاجیان تس۔ لیکھانے غازیان خالق چھُ سٲلِم۔ صلوات حض۔ امن مٲرِو۔ خدا پانے۔ اکھ چھُس لیکھان ثوابِ حاجیان، یِم امہِ ؤری حجس گژھن، ہا، وٲجِب حجو ورٲے یِم گژھان چھِ حجس، تِمن حجن ہٕنٛدۍ ثواب چھُس پروردگار نامۂ اعمالس عطا کران۔ کتھ عوض؟ منقبت امیر المومنین پرنس۔ بس یہِ اکھ بند بیٚیہِ، ہا۔ بوزُم ابراہیمن ییٚلہِ حضرت ابراہیم۔ لٔجی کعبس وسط لٔجی۔ بس مےٚ مۄکلایہِ۔ ییٚلہِ حضرت ابراہیمن کعبس وسط، یُتھُے کعبہٕ تعمیٖر کوٚرُن، مۄکلووُن بٔنِتھ، تیار کوٚرُن خانہ کعبہٕ۔ اورٕ آوُس ندا، یا ابراہیم، یِن سا تانۍ اور اژکھ۔ وۄنۍ چھی نہٕ اجازت، أمی بنوو، مگر وۄنۍ چھُس نہٕ اجازت اور اژنس۔ عرض کوٚرُن پروردگار تی، اگر ژٕ امام بار بناوکھ، دپکھ زیُٹھ چھُس بٕے، ہا؟ حضرت ابراہیمن بنوو خانہ کعبہٕ، ہا؟ خداین ووٚنُس، اور چھی نہٕ اژُن۔ دوٚپُس، پروردگار تی، دوٚپنَس، اَتھ گژھِ وۄنۍ قۄربٲنی آسٕنۍ۔ تۄہہِ تہِ ییٚمِس وَدُن آسہِ، سُہ ترٛاوِ أتی اوٚش قطرٕ تہٕ بہٕ منٛگہٕ دعا، مےٚ چھَنہٕ زیادٕ پَرنہِ وۄنۍ۔ بہٕ کوٚر آز یِمو جوانو دِل شاد، تَتھ چھَم گواہ حضرت فاطمہ۔ سٮ۪ٹھاہ شاد گوس بہٕ آز ییٚتہِ، واریاہ شاد۔ عرض کوٚرُن، پروردگارا، بہٕ حض دِمہٕ قۄربٲنی، مےٚ کیٛاہ چھُ دیُن؟ دوٚپنَس، لن تنالوا البر حتى تنفقوا مما تحبون۔ ٹوٹھ چیٖز دِ میانہِ وَتہِ منٛز۔ حضرت ابراہیم سریو، مےٚ نِش کیٛاہ چھُ ٹوٹھ چیٖز؟ أمۍ کوٚر تیار پنُن حضرت اسماعیل۔ یہِ گژھِ پرٛژھُن تِمن مالٮ۪ن، یِمن جوان گوٚبُر چھُ نیران۔ ییٚتہِ چھُوا ووٚنمُت وۄزُل؟ بہٕ حض لگو بلاے۔ بہٕ چھُس نہٕ ییٚتہِ زٕہٕنۍ تہِ خٲلی درٛامُت واپس۔ تُہۍ چھِو ودن وٲلۍ ییٚتہِ۔ بس وۄنۍ کیٛاہ حض گژھی؟ بہٕ حض دِمے اولاد۔ بس دِن کرُن قۄربان۔ یُتھُے تیار گوٚو، کُس؟ کوٚرُن گوٚبُر قۄربان، کوٚرُن گوٚبُر قۄربان۔ فی سبیل اللہ، فی سبیل۔ اَہ ووٚنمو زُو، اَہ لوٚگوٕ میون زُو۔ کوٗتاہ خۄش کٔرِو تُہۍ فاطمہ زہرا۔ بیٚیہِ حض وَنے، کوٚرُن گوٚبُر قۄربان۔ کِتھ پٲٹھۍ؟ فی سبیل۔ تہٕ امام حسین مجلس منٛز ٲسِو یِوان، کِتھ پٲٹھۍ ٲسِو یِوان؟ یُتھُے کانٛہہ نیک ٲسِو کٲم کران، فی سبیل۔ یِتھ پٲٹھۍ جناب زینبن دِتۍ اولاد، کمہِ؟ فی سبیل۔ امام حسینن دیُت علی اصغر، کیٛاہ؟ فی سبیل اللہ۔ بس، وۄنۍ چھَم نہٕ ضوٚرَتھ، سٲری چھِ وَنان۔ حضرت ابراہیم ییٚلہِ تیار گوٚو، أمۍ کوٚر تیار کُس؟ حضرت اسماعیل۔ مگر حضرت ہاجرس دوٚپُن، ہے ہاجرہ، مےٚ چھُے دیُن یہِ خۄداے سٕنٛزِ وَتہِ منٛز۔ کَتھ؟ اَمہِ دۄہ ما چھُ ییٚلہِ وول حضرت اسماعیلس؟ ما چھُس۔ مگر حضرت ہاجرس ووٚن حضرت ابراہیمن، دوٚپنس، أمِس کر غسل۔ یہِ پٲرُن کیُتھ، یِتھ پٲٹھۍ اکھ مہراز چھُنہٕ پٲران۔ اَوَے پٲرو کربلا مہراز کُس؟ حضرت قاسم۔ کٔمۍ؟ امام حسین۔ اے ووٚنمو حض زُو، یِتھَے پٲٹھۍ تٔرِو یِمن فِکرِ، یہِ کیٛاہ دٔلیٖل چھِ؟ ہاں؟ اے لوٚگ وۄنۍ میون، اے مہرازو، ییٚتہِ چھُوا؟ کوٚرُن گوٚبُر قۄربان فی سبیل اللہ۔ یُتھُے أمِس ماجہِ دوٚپنَس، یُتُے یوت کٔرۍزٮ۪س نہٕ، تیٚلہِ دوٚپنَس، أمِس لٲگۍزِ سۄرمہٕ، بیٚیہِ لٲگۍزٮ۪س نوٚو جامہٕ۔ سٲری چیٖز کٔرۍ أمۍ ماجہِ۔ یُتھُے وۄنۍ حضرت اسماعیلس نیرُن چھُ، حضرت ابراہیمن کٔرٕس اتھس تھپھ، مٲلۍ کٔرٕس یِتھ پٲٹھۍ روزِ عاشورہ، امام حسینن پانس سۭتۍ کوٚڑ علی اکبر۔ مےٚ چھِ اکھ ودنٕچ آواز ضوٚرتھ بس، بیٚیہِ چھُم نہٕ کِہیٖنۍ ضوٚرتھ، جوانن ہٕنٛز ودنٕچ آواز۔ یُتھُے حضرت ابراہیمن حضرت اسماعیل اتھس تھپھ کٔرِتھ کوٚڑ، یُتھُے کینٛہہ قدم کٔرِن، قربان گاہ کُن چھُس نِوان۔ حضرت اسماعیل ووٚتھ، دوٚپنَس، "بابا، میانہِ چھے کینٛہہ وصیت۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "یُتھُے مےٚ ذبح کرکھ، بہٕ دِمے زُو، میون مرُن ؤنۍزِ نہٕ میانہِ ماجہِ کِہیٖنۍ۔" آ لوٚگُو ہا میون زُو۔ وَنان کَتھ؟ بَڑِ دِیِو ودنٕچ آواز۔ مگر مرحبا ٲسِن علی اکبرس۔ ییٚمِس موج وَنان، "اکبر درٛاکھا؟" دوٚپنَس، "آ۔" دوٚپنَس، "دیدِ نیرے؟" دوٚپنَس، "پوترا نیر، کوٚرمَکھ خۄدایَس حوالہٕ۔" حضرت اسماعیل وَنان، "بابا، یُتھُے مےٚ ذبح کَرَکھ، پانَس گٔنٛڈۍ زِ أچھَن پٔٹ۔ بابا، ژٕ چھُکھ نا پوٚتُر مول؟" مگر مرحبا ٲسِن علی اکبرس۔ یُتھُے بابہٕ ووٚتھُس، "ہے اکبر، ہے لوٚگیا بابہٕ بلاے، یہِ موت کیُتھُے چھُے باسان؟" دوٚپُس، "بابا، یہِ چھُم ماچھِ کھۄتہٕ تہِ میوٗٹھ باسان۔" آ لوٚگمو میون زُو اَتھ ودنَس۔ آ جوٲنی میٲنۍ لٔگۍ، آ زُو میون لٔگۍ اَتھ ودنَس۔ دَپان عزادارو، یُتھُے قۄربان کوٚرُن حضرت ابراہیم، حضرت اسماعیلن، حضرت ابراہیمن حضرت اسماعیل۔ تان یُتھُے پٔٹ تُجُن تھوٚد، اَتہِ وُچھُن نہٕ اسماعیل ذبح گوٚمُت، یہِ وُچھُن زِندَے، یہِ وُچھُن حیات۔ مگر امام حسینن بوٗز میدان منٛز کرٛٮ۪کھ آیا، علیک منی سلام، بابا، مےٚ ووٚنُے زیُن۔ اَوٕ ووٚن امام حسینن، مےٚ تھوٚک گاش۔ ودان گاش تھوٚکُم پوٚترو۔ نسا بس خان مالہِ ودیا پوٚترو۔ ییٚتہِ کۭتیٛاہ جوان تہِ آسن درٛامٕتۍ ییٚمہِ جِکامہٕ منٛز۔ اے جوانو۔ بابا رنگ رنگ ودیا پوٚترو۔ بابا خان مالہِ ودٲے تہٕ دۄیو دۄیو وۄتھو تُلِو سیٖنہٕ علی اکبر نہِ ناو۔ مےٚ وَن، مےٚ اوسا یِہوٚے دۄہ وٕچھُن پوٚترو۔ ماجن چھنا رچھان رچھان عمر گژھان دردِلو۔ نسا کمہِ لول رچھامکھ پوٚترو۔ موج لٔجیو بابا خان مالہِ ودٲے تہٕ۔ اے بہر گٔے بلال۔ آے جوان ودیا پوٚترو۔ بیٚنٮ۪ن ہٕنٛدِ خان مالہِ ودیا پوٚترو۔ شاید آسہِ نس یہِ ووٚنمُت۔ مےٚ وَن سا اَمہِ جوانی کۭژاہ قبر کَڑہا۔ چھا جوانہ یُس تیل کرِ علی اکبرس؟ بابا اکبر ودٲے تہٕ آ خداے میانہِ، سٲری ونان۔ حضرت ابراہیمن اتہِ وُچھُن اولاد زندے، اولاد وُچھُن حیاتی، ووٚنمو وضو۔ خدایس کُن کوٚرُن آلو، خدایا میٲنۍ قربٲنی گٔے نا قبوٗل؟ اورٕ آوُس ندا، یا ابراہیم، چٲنۍ قربٲنی گٔے قبوٗل، ژےٚ اولاد دیُتتھن۔ یہِ قربٲنی واتنایہِ پایہِ تکمیٖلس امام حسین کربلا۔ اکھ جوان علی اکبر نِستاد، تُہۍ بِہزیو پتھرٕے، یِم دوٗرِ دوٗرِ چھِو حاجت مند۔ حضرت خدا ووٚتھُس، یا ابراہیم، ژٕ کیٛازِ چھُکھ وۄنۍ بڑِ بڑِ ودان؟ دوٚپُس، خدایا، بہٕ کرٕ ہا امہِ کھۄتہٕ بٔڑ کٲمہ، امہِ کھۄتہٕ بٔڑ کٲمہ کرٕ ہا۔ دوٚپنس، سۄ چھے اکٕے۔ دوٚپنس، کیٛاہ؟ دوٚپُس، راتھ دۄہ ٲسۍ ودان امام حسینس۔ أکِس أکِس چھُ والو، یس یس مصرٕ چھُ یاد، سُہ ؤنۍ زِ۔ دوٚپنس، یا خلیل، بہٕ کیٛاہ وَنَے یا ابراہیم، چھُے اَمہِ کھۄتہٕ۔ واتہِ مےٚ ضرر۔ بِہِو سٲری پتھر، بِہِو سٲری۔ بس، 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 بس۔ جزا دِیو فاطمہ زہرا ترٛودس۔ جزا دِیو جناب زہرا ترٛودس۔ تیٚلہِ گژھن سٲری جوان اِستاد۔ اکھ جوان گژھِ پنُن ناو اِستاد۔ یا ابراہیم چھُ یا۔ جزا دی فاطمہ زہرا، بس زٕ وَندٕ۔ بلاے رہو، بلاے رہو، بس، بس، بس۔ زٕ وَندٕ، زٕ وَندٕ۔ اَمہِ کھۄتہٕ چھُے بہتر کٔمِس ٲسۍ وَنان، بس بلاے گژھ۔ دِیِو نا بیٚیہِ وَنان سُہ۔ یا خلیل چھُے اَمہِ کھۄتہٕ۔ بس پروردگار کٔرنو دیٖن و دُنیا آباد۔ خدا کٔرنو یہِ پرُن سمُن قبوٗل۔ وۄنۍ ساروی، ساروی ترٛوو أچھ قطرٕ۔ اَمہِ کھۄتہٕ چھُے بہتر ژٕ ٲسۍ زِ راتھ دۄہ ودان امام۔ دوٚپنس، خدایا، اتھ منٛز کیٛاہ رضا چھُم؟ کتھ منٛز؟ امام حسینس۔ یہِ بوٗزِو تُہۍ، تۄہہِ ژَلہِ أتھۍ بنٛدس سۭتۍ سارنٕے ودنٕچ آواز۔ دوٚپنس چھُے رضا یہِ خدایا۔ چھِ کرُن، ییٚلہِ تُہۍ ترٛٲیِو سیٖنہٕ ؤسۍ سٲری، سٲری یِم یَتھ مجلِسہِ منٛز۔ چھُے رضایہِ خدا آس کھاے تس مسافرس۔ ییٚلہِ وَدنٕچ آواز یی، تیٚلہِ وَنہٕ بیٚیہِ۔ چھُے رضایہِ خدا آس کھاے تس کورِ مٲلِس۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ ودانے رات دۄہ ودان۔ سٲری ؤتھۍزیوس۔ کیٛاہ ؤتھِوس؟ امام حسینٕنۍ مسافر بانو، یی ؤتھِوس۔ نتہٕ امام حسینٕنۍ پوتر دادیو، اَوَن وَسو یِمن سیٖنن۔ چھُے رضایہِ خدا آس کھاے تس غریبس، ایا تس مسافرس ودانے رات دۄہ تُہۍ ؤنۍ زِ ودانے، زن چھُکھ دۄہے کعبے لدان۔ بس بِہِو تُہۍ پننہِ پننہِ جایہِ رَسہٕ سۭتۍ سۭتۍ۔ اما ییٚلہِ روزِ عاشورہ تمام گوٚو، وۄنۍ چھُ تۄہہِ کٲنٛسے وَنُن، تۄہہِ ووتوٕ۔ بہٕ لوٚگُس زُو اَتھ وَدنَس، بہٕ لوٚگُس بَلاے۔ یِم لۄکٕٹۍ لۄکٕٹۍ وَدَن وۄنۍ مےٚ سۭتۍ بَس۔ تۄہہِ کٔرٕو پَنٕنۍ محنت، ووٚنمو حظ۔ ییٚلہِ شامَن روزِ عاشورہ تمام گوٚو، شامَن وٲژ راتھ۔ اَتھ کۄس راتھ وَنان؟ وۄنۍ پاوٕ ؤنِو نا۔ شامِ غریبہ کیٛاہ گوٚو؟ غریبن اوس گوٚمُت، کمن غریبن؟ مدیٖنہٕ کٮ۪ن امیٖرن اوس شام گوٚمُت۔ کتہِ؟ کربلا۔ یہِ شام گوٚو کٔمِس گوٚو زیادٕ؟ جنابِ، تُہۍ نا مدٲنی ودن والیو، اوٚش قطرہ دیٖوکھ۔ یوٚتام نہٕ تُہنٛدٮ۪ن دِلن ہٕنٛز پتہ چھِ، تُہۍ نیٖرِو نہٕ ودنَے گرٕ۔ تام چھِ اکھ موج ڈوٚکہِ ڈوٚکہِ پکان، ڈوٚکہِ ڈوٚکہِ۔ تُہۍ وٕچھزِ بس، یہِ چھِ انہِ گٹہِ پکان۔ اکھ موج چھِ انہِ گٹہِ ڈوٚکہِ ڈوٚکہِ پکان۔ ودان بابا درٛاے سَے پوٚترو۔ مےٚ با سورُے أتی ترٛووُے موج لٔجو۔ بہٕ کتہِ ژےٚ ورٲے شوٗبے جِگرو۔ یُتُے چھُنہٕ ضوٚرَتھ۔ جِگر چھُ ژھٮ۪نان۔ ییٚلہِ بہٕ مَرے، مےٚ کُس قبرِ والی پوٚترو؟ ماجہِ برونٛہہ چھا مزار رٹان پوٚترو؟ بس مےٚ مۄکلاے۔ کیٛاہ کرٕ یِمن ودن والٮ۪ن عزادار؟ زٕ بند ییٚتٮ۪ن، مرثی ہٕنٛدۍ زٕ بند، یہِ وَنہٕ بہٕ کُنُے زوٚن۔ یہِ موج درٛاے اَکہِ اَندٕ، جنابِ زینب درٛاے بیٚیہِ اَندٕ۔ جنابِ زینب درٛاے کوفہ کُن، ییٚلہِ کوفہ وٲژ، اَتہِ کوٚرُکھ جنابِ زینبس قٲد خان۔ کیٛاہ؟ گۄڈٕنِچ راتھ۔ گۄڈٕنِچ رٲژ تھٲوٕکھ جنابِ زینب مسجدِ کوفہس منٛز۔ یُتھُے جنابِ زینب ژٲنِکھ مسجدِ کوفہس منٛز، حضرت زینبس چھَنہٕ پَے یہِ چھِ مسجدِ کوفہ۔ کٔمۍ تام ظٲلمن ووٚن، دوٚپُن، یہِ چھِ کوفہ۔ جنابِ زینبن دوٚپُن، یہِ چھِ سۄے جاے ییٚتٮ۪ن میٲنِس بابس ضرب آو۔ تۄہہِ چھِ درٛیج جنابِ زینبٕنۍ سارنٕے۔ اگر تُہۍ کانٛہہ مصرٕ ؤنِو، ییٚلہِ تُہۍ کانٛہہ مصرٕ ؤنِو، یُتھُے جناب زینب ژایہِ انہِ گٹہِ اتھ کوفہٕ مسجدِ منٛز، یہِ گٔے نہٕ کُنی جایہِ، تیٚلہِ یہِ گٔے تتھ محرابس، ییٚتٮ۪ن بابہٕ نٮ۪ماز اوسُس پران۔ دوٚپنس، بابا، یوٚتُے ووت سَے مالہِ میون۔ یہِ نا تُہۍ ؤنِو وۄنۍ موضوع۔ تُہۍ ؤنۍ زِ أمِس یِتھ پٲٹھۍ تۄہہِ۔ لیکھان تانہِ وۄتھِ نوٗرِ اظہر، مےٚ مہ برس دِتھ تھزر، کٔرِنس۔ مےٚ وَنیٛاو تۄہہِ جناب زینب اندری چھُ، اگر تُہۍ ؤنِو۔ تۄہہِ چھو جناب زینب اندری، اگر تۄہہِ یاد چھُ۔ اگر تۄہہِ یاد چھُ، یہِ نہٕ کانٛہہ وَنہِ۔ کٔرِنس لِلو۔ بس، بس، بس۔ جناب زینبن کیٛاہ کوٚر؟ أمۍ اوٚن بٲے سُنٛد سر، تھووُن ممبرس اندر تہٕ کٔرِنس لِلو۔ دوٚپنس، بایو، بوز سا میانہِ بایو، یا تُہۍ ؤنِو، یہِ چھُے بابہٕ سُنٛد ممبر۔ وۄتھ با خطبہٕ پر، ژٕ پر ما سلام۔ بس۔ یِہوٚے کیٛاہ گوٚو وَدُن، یُتُے چھُ۔ بس، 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 بس۔ تُہۍ وَدان چھِو۔ مرثی تہِ پٔرواس۔ دوٚپُس، بابا، اَتھ ممبرس تانۍ آیہِ جناب زینب محرابس۔ دوٚپُس، بابا، چھے نا کینٛہہ خبر؟ مٲرۍ ہاے ژےٚ گبر کوٚڑہکھ مُلو۔ اورٕ آسہِ ممبر منٛز آواز۔ زینب کیٛاہ کیٛاہ مُصیٖبت وُچھ۔ زینب کوٗر کیٛاہ کیٛاہ مُصیٖبت۔ دوٚپنس، بابا، عباسس ژٔٹۍ ہے دۄنوَے شان۔ دوٚپنس، کوٗر بیٚیہِ مُہِم۔ دوٚپنس، علی اکبرس لوے ہے جگرس نیزٕ۔ دوٚپنس، کوٗر، مےٚ وَن اَکٕے کَتھ، سَکھ کیٛاہ گوٚو یہِ سَکھ؟ دوٚپنس، بابا، 6 رٮ۪تن ہُنٛد معصوٗم۔ ہے، کوتاہ تاوان۔ علی اصغر، سُہ کوٚڑہوے قبرِ منٛز واپس۔ مےٚ مۄکلایہِ۔ یِم ترٛےٚ بند وَنہٕ بہٕ کُنی زٔنۍ، تِکیٛازِ یِمو جوانو دیُتُم جناب زینب سُنٛد قسم۔ نتہٕ پران، نتہٕ تھاوان تۄہہِ تہِ وضوٗ أتھی بس۔ جناب زینب دوٚپنس، کوٗر کیٛاہ ٲسٕکھ کران؟ دوٚپنس، بہٕ اوسَے بدنہٕ پتہٕ بدنس پھیران۔ اے بایا، مےٚ یِیِو نا شام سۭتۍ۔ اے بایا، مےٚ یِیِو نا کوفس سۭتۍ۔ خدایا، شفیع مےٚ یِہوٚے جناب زینب۔ خدایا، نوٚم شیٖر خوار رچھُکھ ازہر بلا۔ یِمن ماجن کۄچھِ خٲلی، تِمن کر ییٚمے ؤری اولادِ صالح عطا۔ خدایا، بٮ۪مارن بخش شفا۔ رس رس ؤنِو وۄنۍ موضوع مےٚ سۭتۍ۔ کیٛاہ؟ ودان گژھ بدنہٕ۔